دوٚپُس، ملال ترٛٲوِتھ ژٕ سال یَکھنا، بہٕ پیالہٕ مَشکہِ بڑے حالا۔ لگیو خیال چانے، مےٚ دِل چھُ توشن بہٕ ما۔ خیال چانے، مےٚ دِل چھُ توشن بہٕ۔ نسیٖم بوزُن ژٕ پان دامن، کمند ہٮ۪تھ چھُ شِکار ژھاران۔ بہٕ شوقہٕ چانے شِکارِ اندر پنُن یہِ سر گٔے حالا۔ لو خیال چانے، مےٚ دِل چھُ توشن بہٕ ما۔ بہٕ چھُس ملال تھٲوِتھ۔ خیال چانے، مےٚ دِل چھُ توشن بہٕ ما۔ ژٕ ژھایہِ راتُک بہٕ زایہِ کوٚرتھس رٹتھ ملالے، ووٚنُے ژےٚ کٔمۍ کیٛاہ؟ بہٕ نیرٕ ژےٚ پتہٕ کران گدٲیی، بہٕ نوش رُبٲیی زرے ہم۔ لو بہٕ نیرٕ ژےٚ پتہٕ کران گدٲیی، بہٕ نوش ملال تھٲوِتھ ژےٚ سان یَکھنا۔ خیال چانے۔ بہٕ نیرٕ ننہِ پہاڑ، بہٕ باوٕ کان، کسٕنۍ امارن مےٚ زٲج ہمہان۔ نہ کھوژے پامن کتھن اولامن، نہ کٲنٛسہِ شترس ڈرے حالا۔ ملال تھٲوِتھ ژےٚ سال یَکھنا بہٕ پیال۔ خیال چانے۔ خیال چانے۔ گٔمٕژ گٮ۪بر سان فراق چھایس، دوبارٕ آیس بہٕ لول چانہِ۔ وندے أچھن یون بہٕ گاشہِ پادن، دوبارٕ لولا برے حلال۔ وندے أچھن یون بہٕ گاشہِ پادن، دوبارٕ لولا۔ لالو ملال تھٲوِتھ ژےٚ سال یَکھنا بہٕ پیالہٕ۔ خیال چانے۔ خیال چانے۔ ونان چھِ مہجور پانہٕ شاگانی ساز وایے ترانہٕ نوینَے پرے ہلا۔ ملال تھٲوِتھ ژٕ سال یِکھنا بہٕ پیالہٕ۔ خیال چانے مےٚ دِل چھُ دوش بہٕ مال۔ پروردگارا، سٲنِس سمنس حجابت، أمِس یہِ حاجت دستِ روا۔ ربا، یہِ بستی کرُن آباد، ییٚمہِ بستی ہٕنٛدٮ۪ن بیمارن شفا۔ ربا، ییٚمہِ بستی ہٕنٛدٮ۪ن بیمارن شفا۔ یِمو مجلس ہُنٛد انعقاد کوٚر، مولا کدوے سخن درہمی مٲلی معاونت کٔرِتھ۔ پروردگارا، تِہنٛدۍ خانہ آباد۔ ربا، یہِ بستی کرُن آباد، تنگ دستن یٲری، عیال بارن یٲری۔ پروردگار، علماء کرام سلامت، علماء کرام سلامت۔ ربا، یِہُنٛد سایہِ پوشناو، بالتخصیص یہِ لولو محبت اخلاص، یُس زن وٕنکیٚن ساروی کھۄتہٕ واریاہ کم نظرِ چھُ گژھان۔ اخلاصس ہِش دولت چھنہٕ، اخلاصس ہِش دولت چھنہٕ کِہیٖنۍ۔ یُس اخلاص یِمن منٛز چھُ، مولا، اتھ کر ہُرٮ۪ر۔ پروردگار، اَسہِ دِ ماے، محبت، اتحاد، اتفاق۔ وما علينا إلا البلاغ۔ وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله.